چوٗنٛکہِ تبدیٖل سانیو لیڈرو، یُس زن گاسہٕ چرٲے، خالصہ سرکار زمیٖن ڈوزر لٲگِتھ، ییٚمِس 20 ؤری گٔے، وحید الرحمان پرا صٲبن سٲنۍ بِل، تٔمِس دِیِو مٲلکان حقوٗق۔ اَسہِ پَزِ سپورٹ کَرُن کِنہٕ نہ؟ اور ترٛیٚیِم بِل سٲنِس، یِم ڈیرِویٹ چھِ پٔتمیو 20 ؤریو پٮ۪ٹھٕ یِہِنٛدۍ بچہِ بیٚچھان چھِ، تِم کٔرِکھ ریگوٗلر۔ کیٛاہ یہِ چھا بِل؟ تُہۍ چھِوا اَتھ سۭتۍ؟ آپ اس کے ساتھ ہیں؟ ساتھ ہیں؟ اور جموں اینڈ کشمیر پیپلز ڈیموکریٹک پارٹی احتجاجی آگے بڑھو۔ خیر، بہٕ نِمہٕ نہٕ تۄہہِ تہٕ پننِس قٲیدس درمیان زیادٕ ٹایم کینٛہہ۔ بہٕ کرٕ تُہُنٛد تہِ شُکریہ۔ الیکشن پتہٕ سمے أسۍ اور تۄہہِ چھُ مُبارک، تۄہہِ ہوروٕ نہٕ الیکشن کینٛہہ۔ آز ٲس اَسہِ خلاف ویو، اس کے بعد ہم نے 16,000 ووٹ لیا ہے۔ یہ کوئی چھوٹی بات نہیں ہے۔ بہٕ چھُسو تۄہہِ دِلہٕ سۭتۍ کران مُبارک اور یِم تُہنٛدۍ مسلہٕ مسائل آسن، رات دن میں کام کرنے کے لیے تیار۔ بیٚیہِ یُس پنچایت الیکشن یِنہٕ وول چھُ، تَمہِ خٲطرٕ چھِ پننٮ۪ن پننٮ۪ن حلقن منٛز کٲم کرٕنۍ، تاکہِ پنچ، سرپنچ، میونسپلٹی، یہِ گژھِ انشاءاللہ سٲنِس حقس منٛز گژھٕنۍ۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ۔ محمد۔ مےٚ چھِ نوجوان لیڈر محترمہ التجا مفتی صاحبہ، سٲنۍ یُس زَن برینڈ ایمبیسڈر چھِ PDP کِس وٕنکیٚس یَتھ دورَس منٛز۔ تُہۍ چھِو وٕچھان کَمَن کَمَن جایَن چھِ یِم۔ اَسہِ سَپُد حُکُم آز سرینگرَس، اَسہِ ہسا چھُ یَپٲرۍ ژوڈنہِ۔ یہِ چھُ اَسہِ پھیرُن گامہٕ پَتہٕ گامہٕ، شہرٕ، پرٛٮ۪تھ کُنہِ جایہِ چھُ واتُن۔ یِم سانہِ یِم بِلہٕ ژور چھِ، یہِ چھِنہٕ أسۍ أتھۍ شراب بِلہِ یوت کران حمایت کینٛہہ۔ تہٕ چوٗنٛکہِ وٕنکیٚس چھِ أسۍ یہِ کران، یہِ چھُ زیادٕ پہن اَسہِ مسلہٕ نوجوانن ہُنٛد، ڈرگسُک مسلہٕ۔ اَتھ معاملس منٛز یُس زن انِشیٹِو التجا جی نیوٗ، أسۍ چھِ أمِس بڑٕ سلوٗٹ کران، کیازِ خبر یہِ اوس اَسہِ زِٹھٮ۪ن نیُن تہٕ مگر ییٚمہِ ساتہٕ دپان اَسہِ اوس بٕڈبب جنت گار ونان، دوٚپُن أمِس، کاو اوس تٔمِس ونان، بچس دپان اوسُس، ہے، اگرے کانٛہہ نفر نمی، یہِ چھُ کٔنۍ تُلان، ژٕ ٲسۍ زِ تُلان گۄڈَے دور۔ دوٚپنَس، بہٕ کِنہٕ أمِس چَندسٕے منٛز آسہِ۔ گوٚو، بَچے چھِ کُنہِ ساتہٕ زیادٕ برونٛٹھ پَکان۔ چھِ حظ حقیٖقت کِنہٕ نہٕ؟ مےٚ چھُ جنرل سیکرٹری دِل جگر سون پارٹی ہُنٛد ہونہار، بیٚیہِ دۄہ راتھ کرن وول، اَسہِ کھڑا تھاوان راتس دۄہس باخۄدا، محمد خورشید عالم صٲب۔ مےٚ چھُ ییٚتی نوجوان عارف لایگروٗ صٲب، لیڈر سٲنۍ، ولی محمد ایکس VC۔ مےٚ چھُ خاص الخاص میون یِمو زن منتظم ییٚتہِ چھِ ڈسٹرکٹ پریزیڈنٹ بڈگام، یُس زن چاڈورہ انچارج تہِ چھُ، یاسین بٹ صٲب، یِم زن مےٚ پنٕنۍ دِل جگر چھِ۔ اَسہِ چھُ تجمل صٲب، اَسہِ ییٚتٮ۪تھ میڈیا انچارج چیف، یِم زن چھِ یَتھ سیل چلان، تِم چھِ ییٚتٮ۪تھ بِہِتھ۔ تہٕ بہٕ چھُس وَنان، مےٚ چھِ بیٚنہِ ییٚتہِ محمد، بیٚیہِ چھُ منظوٗر صٲب، بیٚیہِ چھِ ییٚتہِ اَسہِ سٲری، اَسہِ چھِ خاص خاص سرینگرٕ پٮ۪ٹھ یہِ آمٕژ یہِ صبا جی۔ تہٕ وۄنۍ اگرے بہٕ سارنٕے ہُنٛد ناو ہٮ۪مہٕ، مےٚ چھُنہٕ کینٛژھن ہُنٛد آسہِ نہٕ مےٚ ناو تہِ یاد کِہیٖنۍ۔ تَمہِ خٲطرٕ کوٚروٕ تۄہہِ ڈسٹرکٹ پریزیڈنٹ، یُس زَن تۄہہِ پَنُن چھُ بڈگامیُک، أمۍ کوٚر واریاہ اَصٕل پٲٹھۍ۔ بیٚیہِ زون پریزیڈنٹ یُس ژوڈرُک چھُ اَسہِ، بہٕ چھُس تۄہہِ سارنٕے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کتھٕ کرٕ بہٕ ژور یا پانٛژھ، زیادٕ کتھٕ کرٕ نہٕ، کیازِ ٹایم چھُنہٕ تیوٗتاہ کینٛہہ۔ تۄہہِ تہِ ما آسیو وُنہِ نٮ۪ماز پرنُک فکر اڑٮ۪ن، یتھ ما لاگہِ وُنی بانگ، کیازِ ییٚتہِ چھِنہ مٔشیٖد واریاہ اَسہِ۔ بہٕ وَنہٕ اکھ چیٖز، اگرے آواز اکھ بُلند گژھِ، ییٚمِس یتھ قومٕچ مطلب پٔتۍ کِنۍ آسہِ ضروٗرت، یُس وقتٕچ ضروٗرت آسہِ، تَتھ سۭتۍ چھُ اَسہِ بُلند روزُن۔ بیٚیہِ ییٚتٮ۪تھ مذہبٕچ ذِکِر آسہِ، بیٚیہِ ییٚتٮ۪تھ سانہِ نوجوانن ہٕنٛز ذِکِر آسہِ، یَتھ منٛز چھَنہٕ باخۄدا سیاست کٕہٕنۍ۔ مگر اَسہِ چھُ فرض بنان، اگر اَسہِ ترٛےٚ سیٖٹ تۄہہِ دِژو، اَسہِ چھُ منظوٗر، تالہِ پٮ۪ٹھ تۄہہِ تھٲیِو أسۍ أتھۍ لایق۔ مگر اَسہِ ہاوو تۄہہِ، تۄہہِ کۭژاہ بٔڑ بارٕ غلطی گٔیو یہِ، ییٚمہِ ساتہٕ ترٛےٚ سیٖٹہٕ سانہِ 50 سیٖٹن پٮ۪ٹھ تہِ چھِ باری، چھا حقیٖقت کِنہٕ نہٕ؟ أسۍ چھِ ہاوان عمر سرکارس، ژٕ کِتھ پٲٹھۍ چھَکھ کٲم کَرٕنۍ، مگر تٔمِس چھُنہٕ ویپان۔ سون نوجوان لیڈر وحید رحمان پرا صٲب، مرحبا چھُ تٔمِس، تٔمۍ کوٚر راتھ تقریر، تۄہہِ چھُو ساروٕے وٕچھمُت۔ مےٚ باسان تیُتُے اوس لوٗبہِ لول تَتہِ اسمبلی منٛز، تٔمِس ٲسۍ نیشنل وٲلۍ تَتہِ کَلہٕ سۭتۍ پٲٹھۍ زیٖر کَران، مگر کَران کیٛاہ؟ ہُتہِ چھُ تِمو بی جے پی یَس پان کُنمُت، تِم ہٮ۪کَن نہٕ کَتھٕے کٔرِتھ۔ نتہٕ کۄس کتھ چھِ یہِ؟ اگرے أسۍ بِل کرو پاس، امہِ سۭتۍ سٲنۍ جوان بچن۔ یِم چھِ وۄنۍ ونان، اتھ سا چھِ ییٖتیٛاہ ساس، 2500 کرور کیٛاہ تام، مگر أسۍ حظ چھِ ونان، اگرے تُہۍ یِم رۄپیہِ اسہِ کھٲلِو، تیٚلہِ لیڈرس کھٲلۍتو رۄپے رۄپے، اسہِ چھا منظوٗر کِنہٕ نہ؟ مگر یِم شراب دُکان کٔرۍتو بنٛد، تُہۍ چھِوا امہِ خٲطرٕ تیار کِنہٕ نہ؟ کھٲلِو رۄپیہِ رۄپے ڈیزل لیٖٹرس کھٲلۍتن۔ یِم پونٛسہٕ ہٮ۪کن بیٚکہِ سایڈٕ تہِ أسۍ ہٮ۪کو یِم واپس کٔرِتھ۔ مگر سون جوان، یُس زن سون، میون نوجوان چھُ، کیٛاہ أمِس چھُنہ قۭمتٕے؟ أمۍ سُنٛد کیریَر چھُ خراب گژھان، أمۍ سٕنٛز جوٲنی چھِ خراب، کیٛاہ اَتھ چھُنہ قۭمتٕے؟ ژےٚ چھِنہٕ یِمن یہِ کٲم کرٕنۍ کِہیٖنۍ، یِم چھِ بانہٕ پتہٕ تٔمِس جِنس ما چھُ نیرُن آسان، سُہ چھُ پتہٕ بانہٕ بٲزی کران۔ چھِ حظ حقیٖقت کِنہٕ نہ؟ أتھۍ معاملس منٛز چھِ مےٚ غریٖب نوجوان، یِم چھِ بِچار مکانو خٲطرٕ چھِ یِمن ترٛےٚ یا ژور مرلہٕ، یِم کرہن یُس زن یہِ سکیٖم گورنمنٹ چھُ وٕنکیٚس مکانس دِوان تِمن پونٛسہٕ، مگر ییٚتہِ چھُنہٕ کٲنٛسہِ زٔمیٖنٕے ناوس۔ بہٕ کرٕ خاص کر شہرِ سرینگرس منٛز یِم لُکھ بسان چھِ، تِمن چھِ، تتھ چھِنہٕ تِمن کاکد کِہیٖنۍ، تِم چھِ یِتھے پٲٹھۍ بِہِتھ بِچار۔ ما ٲسۍ حظ ما یِمن دِتو مٲلکانہٕ حقوٗق، امہِ سۭتۍ کۄس پرابلم؟ تِم چھِ توتہِ بٔستی تتٮ۪تھ، تِمن چھُ سُہ قبضس منٛزٕے۔ چاہے جوٚمہِ کٮ۪ن چھُ یا ییٚتہِ چھُ، اَمہِ سۭتۍ گژھِ ہے تِمن، ہیٚکہِ ہے پگاہ لون گٔژھِتھ، اگر نہٕ یِمن نوکری تہِ چھکھ، تِم تہِ ہٮ۪کان بچس دُکان خٲطرٕ لون کٔڑِتھ، تِہنٛز زندگی گژھِ ہے۔ بہٕ چھُس ونان، تُہۍ چھِو نا اَمہِ خٲطرٕ تیار؟ یہِ چھُنا اصل قدم، چھُنا یہِ؟ أتھۍ معاملس منٛز چھِ تۄہہِ پتہ، یِم سٲنۍ نوجوان، ییٚمۍ کٔر اپیل کہِ یِم زن یِم میون یُس یہِ اصلی یہِ تقریر یُس چھُنا یِم جوانن یُس زن ریگولرائزیشن، یہِ تہِ گوٚژھ نا گژھُن۔ مگر آز چھِ أسۍ آمٕتۍ شراب کہِ خٲطرٕ یور، اَمہِ خٲطرٕ کہِ ساینِنگ یُس کرو أسۍ ییٚتہِ، یہِ مطلب یہِ پنُن ساین، پننہِ دِلُک لول، یُس زن یہِ کاغذان سٲنۍ پتہٕ برونٛٹھ کُن گژھِ، یہِ واتہِ نہ سا، ییٚتہِ سا چھِ لُکھ پٔزۍ پٲٹھۍ یژھان۔ یہِ چھُنہٕ کینٛہہ اوترٕ اگر اَسہِ ترٛےٚ سیٖٹہٕ یی، مگر لوگ آج ہمارے فیصلوں کے ساتھ ہیں۔ یہِ چھِ حقیٖقت۔ نہ حظ، یہِ دِیِو تُہۍ ہٲیِتھ، اَتھ نہ چھُنہٕ مےٚ اورٕ جوابٕے میلان۔ تُہۍ چھِو نا اَتھ سۭتۍ؟ باقٕے سیٲسی تقریر کَرِ سٲنۍ میڈم، ییٚتٮ۪تھ چھُ اَسہِ یہِ ہمشیر آمٕژ، کوٗر آمٕژ، تہٕ یِم کَرَن بیٚیہِ تہِ تۄہہِ سۭتۍ کَتھ۔ مےٚ باسان خورشید عالم صٲب چھُ اَسہِ ییٚتٮ۪تھ مُقرر، یہِ تہِ کَرِ جناب محترمو کینٛہہ کَتھٕ۔ مہربٲنی کٔرِتھ تُہۍ ؤتھِو تھوٚد، تُہٕنٛدِ سۭتۍ چھِ اَتھ تھوڑا شوٗب یِوان سٲرسٕے۔ تہٕ باقٕے چھِ أسۍ تیار، اَسہِ کَرَن یِم اِشارٕ، أسۍ حظ لاگو اَتھ ساین کَرٕنۍ۔ باقٕے وسلام۔ جزاک اللہ۔ وۄنۍ دِمہٕ بہٕ پننِس پارٹی ہٕنٛدِس جنرل سیکرٹری صٲبس دعوت، یِم زن فائر برانڈ چھِ تہٕ یِم زن سانٮ۪ن دِلن محظوظ کرن پننہِ جوشیلا خطاب سۭتۍ، محترم محمد خورشید عالم صٲب، یِمن دِوان چھُس بہٕ دعوت، یِم کرن پننٮ۪ن خیالاتن ہُنٛد اظہار۔ السلام علیکم۔ کانٛہہ مجلس مومنن مسلمانن ہٕنٛز چھنہٕ توٚتانٮ۪تھ مکمل، یوٚتانٮ۪تھ درود بر ذات محمد مصطفیٰ صلی اللہ علیہ وسلم ادائی کرو۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد بعدد كل ذرة، بعدد كل شيء، بعدد كل أسمار، بعدد كل قطر الأمطار، بحق بسم الله الرحمن الرحيم۔ واجب الاحترام میری بیٹی، میری عزت، میرا ناموس، التجا مفتی صاحبہ، میرے یہاں پہ معزز ساتھی دوست، میرے صدر ضلع پی ڈی پی کے سینئر قائد محمد یاسین صاحب کے والد حاجی غلام محی الدین صاحب تشریف فرما ہیں، میرے ڈسٹرکٹ پریزیڈنٹ یاسین صاحب، میرے ڈسٹرکٹ پریزیڈنٹ سرینگر عبدالقیوم بٹ صاحب، میرے ساتھ آئے ہوئے عارف لائے گرو صاحب، ڈاکٹر علی محمد صاحب، صبا جی، یہاں پہ تشریف فرما منصور احمد وانی صاحب، میرا ساتھی، میری زندگی کا ایک دیرینہ ساتھی، سیاسی زندگی میں میرے ساتھ جس کی رفاقت رہی ہے، منظور احمد وانی صاحب، تبسم جی، زون پریزیڈنٹ چاڈورہ، بلاک پریزیڈنٹ چاڈورہ، بلاک پریزیڈنٹ بی کے پورہ اور میرے ساتھی جاوید اقبال صاحب جو ایڈووکیٹ ہیں اور دوسرے معزز حضرات یہاں پہ تشریف فرما ہیں اور آپ سارے دوستوں کو میرا دل سے السلام علیکم۔ آج یہاں پہ بنیادی طور پہ کوئی تقریر کی مجلس نہیں ہے۔ آپ نے دیکھا، جو بھی معزز حضرات آپ سے بات کر گئے، بہت مختصر سی بات کر گئے۔ اصل مسئلہ یہ ہے کہ جو میں آپ لوگوں سے پوری جد و شدت کے ساتھ، تُہۍ چھِوا ییٚتہِ کِنہٕ تُہۍ چھِو نہٕ ییٚتہِ؟ ییٚتہِ چھِوا؟ خورشید عالمُن کتھ چھِوا بوزان؟ تۄہہِ چھو میانہِ طبیعتٕچ تہِ پتہ، میانہِ گٔنٛڈۍ کھٹرِ ہٕنٛز تہِ پتہ۔ مےٚ گژھن زندٕ آسٕنۍ، خۄدایس تہِ گژھن زندٕ لُکھ آسٕنۍ۔ خدائے زندہ زندوں کا خدا ہے۔ خدائے زندہ زندوں کا خدا ہے۔ آڈینس اگر شۄنٛگِتھ آسہِ، تقریر وول کرِ کلہٕ پنٕنۍ، سُہ کیٛاہ کرِ؟ ہم یہاں حاضر ہوئے ہیں، میں آپ لوگوں کی معاونت التجا جی کے ذریعے سے، وساطت سے محبوبہ جی کو پہنچانا چاہتا ہوں کہ ژوڈ رِزمان بڈگام کیو چانیو سٲتھیو چھِ چٲنِس قیادتس پٮ۪ٹھ اللہ تعالیٰ، یہِ چھُ یِمو بِلو سۭتۍ معلوم گژھان۔ سو جو یاسین صاحب نے کہا یا منظور صاحب نے کہا، الیکشن میں کیا ہوا، کیا نہیں ہوا، ایڈمنسٹریشن آج کیا کر رہی ہے، یہ بھی آج کا مدعا نہیں ہے۔ بیکل سرکار چھِ ونان، یِمن 35 کلو تران چھِ، تِمن دِیِو بیٚیہِ 10 کلو۔ یِم حالہِ حٲران چھِ، یِمن راشنٕے چھنہٕ، تِہنٛز چھنہٕ کتھٕے۔ یہ ان کی ذہنی غربت کا اظہار ہے، اس پر آج بات نہیں کریں گے۔ آج بات کریں گے یہ مجمع معزز لوگوں کا اس بات کا ڈکلیئریشن کرتا ہے کہ ریاست جموں کشمیر میں شراب اور ڈرگس پر پابندی لگائی جائے۔ ہمارے نوجوان ڈرگس میں مبتلا ہو چکے ہیں اور سب سے زیادہ ایزی، جو آسان یُس اسہِ مِلان چھُ، سُہ چھُ شراب۔ ڈرگ چھُ ژھانٛڈُن، اتھ چھُ پُلیٖس تہِ پتہٕ، اتھ چھِ ہمسایہِ تہِ پتہٕ، اتھ چھِ زِٹھۍ تہِ پتہٕ، مگر شراب ایک ایسی لعنت ہے یُس اسہِ دینی طور تہِ ممنوع چھُ، سماجی طور تہِ سٲنۍ فیملیز خراب گژھان چھِ۔ اور جو محبوبہ جی کا یہ فیصلہ ہے کہ ڈیمانڈ کرے سرکار سے کہ اس پر پابندی لگائی جائے، اور امہِ سۭتۍ اگر ریونیو یِوان چھُ، اگر امہِ سۭتۍ ریاست جموں کشمیرس کانٛہہ ترقی گژھان چھِ، لعنت مارتے ہیں ہم اس ترقی پہ یُس شراب کی آمدنی سے پیدا ہو۔ تُہۍ چھِوا اتھ ساتھ دِوان؟ کمہِ سۭتۍ چھِو دِوان؟ بِہِتھ ہا؟ دۄنوَے اَتھٕ کڑو نٮ۪بر۔ جو تقریر کا میں نے کہا، تقریر نہ چھِنہٕ آز کرٕنۍ۔ تقریر ہم کر لیتے ہیں، جب بھی ملتے ہیں بات کر لیتے ہیں۔ اس نے کہا، خورشید عالم، اب تو ہم بوڑھے ہو گئے ہیں، تقریریں کرتے کرتے بوڑھے ہو گئے۔ میں اس، تۄہہِ تہِ گوٚو واریاہ کال۔ آز چھِنہٕ تِم لُکھ کینٛہہ یِم بوزان شیرِ کشمیر، نہ بوزان لٔڈی شاہ۔ آز گژھِ ٹُو the point کتھ گژھٕنۍ، ٹُو the point تہِ بوزان وول تہِ بوزان، چھا بوزان؟ تو میں نے گزارش کری کہ ہم سب لوگ ایک ہاتھ اٹھائیں گے گۄڈٕنیتھ التجا جی، محبوبہ جی تک، وحید صاحب پر، فیاض صاحب پر، دوسرے لوگوں پہ یہ آپ لے جائیے ہماری طرف سے۔ ہم شراب بل، تینوں بلوں کے خلاف ہم اپنا وِرودھ کرتے ہیں۔ ترٛٮ۪نوٕنی بِلن چھِ أسۍ حمایت کران، شرابس خلاف تہِ چھِ أسۍ حمایت کران، تتھ بِلہِ ڈیلیگیٹس تہِ چھِ حمایت کران اور زمین کی بِل تہِ چھِ أسۍ حمایت کران۔ کران چھا؟ میں التجا سے 2 منٹ صرف تقریر نہیں کریں، ہم بنیادی طور پہ سگنیچر مہم کے لیے آئے ہیں۔ مگر ییٚتٮ۪تھ چھِ کینٛہہ بُزرگ، ییٚتٮ۪تھ چھِ کینٛہہ بُزرگ، بہٕ کرٕ أمِس گُزٲرِش، صرف سلام ان لوگوں کے ساتھ، تِکیٛازِ ساروی ہُنٛد محترم چھِو تُہۍ، عزت دار ہمارے لیے آپ ہو۔ مےٚ چھُنہٕ زانٛہہ مونمُت رۄبہٕ سٕنٛز اِدرٕے، اللہ تعالیٰ گواہ، اَسہِ چھُ کانٛہہ ورکر۔ پی ڈی پی میں کوئی ورکر نہیں ہے، پی ڈی پی میں ساتھی ہیں۔ نیشنل کانفرنس سے اَسہِ کیٛاہ فرق؟ تِمن چھِ ورکر، اَسہِ چھِ سٲتھی۔ چھُوا؟ تۄہہِ سۭتۍ ہٕنٛدِس احترامس منٛز کرٕ بہٕ التجا جی گزارش کہ آپ سے 2 منٹ بات کرے، سلام دعا کرے اور اس کے بعد سٲری نہ ژٔلِو، أسۍ نیرو اِکوَٹہٕ۔ مٲل چھُس دٕنٕے چھاوُن۔ أسۍ نیرو التجا پتہٕ پتہٕ ییٚلہِ گامہٕ پوٚژھ یِوان چھُ، وُنہِ چھِنہ رٮ۪وایتہٕ زِندٕ۔ ایک منٹ۔ کترِ چھےٚ نا زِندَے؟ ییٚلہِ اَسہِ پوٚژھ یِوان چھُ، أسۍ چھِنا أمِس بۄن تام سۭتۍ وَسان۔ چھِنا وَسان؟ التجا ہماری بیٹی ہے، آپ کی بہن، آپ میں سے بہت جوان ہے، آپ کی بہن ہے۔ یہِ چھےٚ یور کھٔژمٕژ محمد یاسیٖنِس علاقس منٛز۔ یہِ گژھِ ہا جان اگر یہِ کُنی زٔنۍ گاڑِ کھسہِ۔ أسۍ پکو أمِس سۭتۍ۔ ٹھیٖک چھا؟ پیپلز ڈیموکریٹک پارٹی زندہ باد۔ گۄڈٕ کرو دستخط، پتہٕ پیارو، جمع گۄڈٕ کرو نہٕ، ژلو نہٕ۔ یُس ژوٚل، سُہ چھُنہٕ اَسہِ سۭتۍ کینٛہہ۔ نہ چھُ شریعتس سۭتۍ، نہ چھُ سمٲجیاتس سۭتۍ۔ دستخط کرو، پتہٕ نیرو احتجاجی سۭتۍ نٮ۪بر تانٮ۪تھ۔ ادٕ تُہۍ ؤنِو، اتھ جلوٗسہٕ درٛاو، ادٕ ؤنِو مہمان نوٲزی، أمِس درٛاے سۭتۍ، أمِس نیرو سۭتۍ۔ پتہٕ ہُم کیٛاہ کرن، سُہ گوٚو ہُمن تام۔ یہِ چھَنہٕ یِمن چیٖزن کھوژان، أمِس چھِ یِم پسارٕ أنۍمٕتۍ کلام اللہٕکۍ چیٖز۔ راتھ کرنٲوِن ٹِکہٕ ٹِک، آز تہِ کرناوَن۔ محترمہ میری بیٹی التجا مفتی محبوبہ جی کی شان، آن اور بان۔ یہ نام بھی اگر آپ کو کچھ، چلیے، آپ نام بھی کریں۔ السلام علیکم۔ ہم تمہارے ساتھ ہیں۔ All Jammu and Kashmir Peoples Democratic Party زندہ باد۔ السلام علیکم۔ وعلیکم السلام۔ آپ لوگ یہاں سب آئے، میں جانتی ہوں آج پہلا جمعہ ہے رمضان کا، آج ہم سب تھوڑے تھکے ہوئے بھی ہیں، آپ آئے۔ دوسرا بل جو فیاض میر صاحب نے لایا، کپوارہ کے ہیں، کون سا بل ہے؟ شراب پہ بین ہونا چاہیے کہ نہیں؟ آپ مجھے خود بتائیے۔ میرے یہاں بزرگ ہیں، میرا آپ کو السلام علیکم، میرے یہاں بھائی بھی ہیں، چھوٹے بھائی ہیں، بڑے بھائی ہیں، میری بہنیں بھی ہیں۔ آپ مجھے بتائیے، کشمیر میں شراب کی پرابلم ہے کہ نہیں؟ پچھلے 5 سالوں میں یہاں کتنے شراب کے ٹھیکے کھلے ہیں؟ ہمارے نوجوان لڑکے لڑکیاں ڈرگز میں ہی نہیں، خدا نہ خواستہ اب شراب میں بھی جا رہی ہیں۔ اور مجھے بہت برا لگتا ہے، ہم نے ہمیشہ یہاں ٹورسٹ کا خیر مقدم کیا ہے۔ جموں کشمیر ان کے لیے ہمیشہ ہم نے کہا ہے کہ آپ آئیں، ہم آپ کا خیر مقدم کریں گے، لیکن یہاں ہمارے اپنے رواج ہیں، ہماری اپنے کچھ کسٹمز ہیں، ان کو یہ دماغ میں رکھنا ہے۔ میں نے خود دیکھا یہاں کتنے ویڈیوز ہوتے ہیں آدمیوں کے، کچھ کچھ ٹورسٹ ہوتے ہیں شراب پی کے لت پت، ان کو پتہ بھی نہیں ہوتا ہے وہ کر کیا رہے ہوتے ہیں۔ یہ جائز نہیں ہے۔ اس لیے آج یہاں میرے آنے کا مقصد یہی ہے، میں ہمارے بزرگوں کو، نوجوانوں کو بولنا چاہتی ہوں کہ PDP وہ جماعت جس کے اسمبلی میں بس تین MLA ہیں، لیکن شراب کا بین کا بل PDP نے لایا ہے۔ اور میں یہاں آ کے آپ سے اس کے بارے میں بات کرنا چاہتی تھی۔ جو تیسرا بل ہے وہ نائک صاحب نے لایا ہے، جو ترال کے MLA ہیں، ان نے بل لایا ہے کہ جو ڈیلی ویجرز ہیں، کانٹریکچوئل ایمپلائیز ہیں، ان کو ہم ریگولرائز کریں۔ ہم جانتے ہیں جموں کشمیر میں کتنی بے روزگاری ہے اور اس بے روزگاری کا ڈرگز اور شراب دونوں سے ناتا ہے۔ کیا ناتا ہے؟ ہمارے نوجوان بھائی بہنیں گھر پہ ہیں، دو دو ڈگریاں حاصل کی ہیں، تین تین ڈگریاں حاصل کی ہیں۔ ایک بار ایگزام جو ہوتا ہے وہ ایک بار نہیں، 10 بار ہوتا ہے۔ پولیس کا ایگزام، فلانا ایگزام، انجینئر کا ایگزام، جل شکتی انجینئر کا ایگزام، سارے سب میں دھاندلی ہے، جس کی وجہ سے جو ہمارے نوجوان بھائی ہیں، بیٹے ہیں، وہ گھر پہ بیٹھ بیٹھ کے ڈپریشن میں جا رہے ہیں۔ اور جب وہ ایک بار ڈپریشن میں جاتے ہیں، وہ ڈرگز میں جا رہے ہیں، شراب پی رہے ہیں۔ اس لیے ہم چاہتے ہیں کہ یہاں بے روزگاری بھی ختم ہو، ڈرگز بھی ختم ہو، اور یہ جو شراب بیچنے کا سلسلہ 2019 کے بعد زیادہ ہوا ہے، ہم اسے بند کریں گے انشاءاللہ۔ اور اس بار ہماری تین سیٹیں ضرور آئی، میں مانتی ہوں ہمارا پرفارمنس اچھا نہیں رہا، لیکن سمندر بھی بوند بوند پانی سے بنتا ہے۔ جیسے مفتی صاحب اور محبوبہ جی نے 25 سال پہلے PDP ایک جماعت بنائی، آپ لوگوں کی جماعت بنائی، آپ کے مستقبل کے لیے بنائی، آپ کی جان کی حفاظت کے لیے بنائی۔ آج پھر سے وہی دور سمجھے آیا ہے۔ ہمیں اب اسے جیسے اینٹ اینٹ سے گھر بنتا ہے، ویسے ہی ہمیں اس پارٹی کو پھر سے بنانا ہے۔ اور یہ کام محبوبہ جی، خورشید عالم صاحب، یاسین صاحب، قیوم صاحب، ہم اکیلے نہیں کر سکتے ہیں۔ اس میں ہمیں آپ کی مدد چاہیے، کیونکہ جیسے ان نے کہا، PDP وہ جماعت ہے جس میں آپ ہمارے ورکر نہیں، آپ ہماری فیملی جیسے ہیں۔ اس لیے ایک ساتھ مل کے چلیں گے، محنت کریں گے اور انشاءاللہ PDP کو ہم اس عروج پہ لے جائیں گے جس میں مرحوم مفتی محمد سید صاحب کا بھی ایک خواب تھا کہ PDP یہاں وہ جماعت بنے جو جموں کشمیر کی عوام، ہر ایک طبقے کی حفاظت کرے، ان کی جان کی حفاظت کرے، بقا کی حفاظت کرے، عزت کی حفاظت کرے۔ اس لیے انشاءاللہ مجھے یقین ہے ہم ضرور اسی عروج پہ پہنچیں گے اور اس کے لیے تھوڑی محنت کی ضرورت ہے۔ لیکن آج جیسے میں نے کہا، میں یہاں ڈرگز کے بارے میں بات کرنا چاہتی ہوں، شراب کے جو ٹھیکے کھل رہے ہیں ان کو ہمیں بند کروانا ہے۔ اس لیے میں چاہتی ہوں کہ آپ لوگ بھی آ کے، میں یہاں جا کے ابھی سائن کروں گی۔ اور چھت پہ یہاں پولیس والے بھی ہیں، پولیس نے ایک کام بہت اچھا کیا 2019 کے بعد، ویسے کچھ تو غلط بھی ہو رہا ہے ہاں، لیکن ایک کام جو بہت اچھا کیا پولیس نے، ان نے ڈرگس پہ بہت عمدہ کام کیا ہے۔ اور اس کے لیے ہمیں جموں کشمیر پولیس کو کریڈٹ دینا چاہیے۔ یہاں جو ڈرگس پہ کریک ڈاؤن ہوا ہے، وہ جموں کشمیر پولیس کی وجہ سے ہوا ہے۔ اس لیے میں ان سے کہتی ہوں، آپ بھی ہماری مدد کریے۔ ہم چاہتے ہیں یہاں شراب پہ بین ہو، اس میں بھی انشاءاللہ مجھے یقین ہے آپ بھی ہماری مدد کریں گے۔ جیسے آپ نے یہاں نوجوانوں میں ڈرگس کے اگینسٹ ایک اویئرنیس کی ہے، ویسے ہی آپ ہماری مدد کریے۔ ہم یہ الکوحل بین بل ضرور، ویل میک شیور کہ وہ اسمبلی میں پاس ہو۔ ہمارے تین MLA ہیں، لیکن وہ تین MLA ان 50 MLA کو کڑی ٹکر دے رہے ہیں۔ تو انشاءاللہ میں جا کے اب یہاں ابھی سائن کروں گی، تو میرے بعد سب کو میری یہی التجا ہے کہ آپ بھی آ کے سائن کریں۔ پہلے سائن کر لیتے ہیں۔ وہاں پہ بھیڑ ہو جائے گی۔ نہیں، نہیں، کرسی پہ نہیں۔ نہیں، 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 کرسی پہ نہیں۔ یہاں مارکر کہاں ہے؟ یاسین صاحب، پہلا سائن آپ کر دیجیے۔ بسم اللہ الرحمن الرحیم۔ نعرہ تکبیر! اللہ اکبر! شراب کو بند کرو! شراب کو بند کرو! شراب کو بند کرو! شراب کو بند کرو! التجا جی آگے بڑھو! ہم تمہارے ساتھ ہیں! التجا جی آگے بڑھو! ہم تمہارے ساتھ ہیں! التجا جی آگے بڑھو! ہم تمہارے ساتھ ہیں! آپ کی ہینڈ رائٹنگ میرے سے بھی زیادہ مشکل ہے، ہاں؟ مجھے لگا میری خراب ہے۔ ہاں، مجھے بھی ڈاکٹر، ان کی تو میرے سے بھی زیادہ ٹف ہے۔ آرام سے۔ آ جاؤ جی بیٹے، آ جاؤ۔ سٲرٕے ڈکشنری ییٚتہِ۔ لوکل کرُن ییٚتی۔ سٲری حظ، سٲری حظ۔ آج ڈیٹ کیا ہے؟ 7، 7۔ 7/3۔ اتنا پتہ ہے۔ چلیے، میری بات کون کرے گا؟ ہاں، کٔرِو، کٔرِو، کٔرِو۔ کٔرِو وۄنۍ۔ 5 منٹ، 5 منٹ رُکاو۔ بجٹ کے بارے میں پوچھنا چاہتے ہیں، لیکن ہم جس مقصد سے آئے ہیں، وہ یہاں شراب کا جو بل ہم نے لایا ہے، تو پہلے پلیز شراب کے۔ آپ چاہتے ہیں آگے آئیں؟ تُہۍ ترٛٲیِو جاے، أسۍ اژو نا۔ مۄکلٲے حظ یہِ، مۄکلٲے یہِ، نیرن حظ یہِ۔ میم، جس طرح سے آپ کہہ رہے ہیں، جو PDP کے MLAs ہیں، جس طرح سے انہوں نے بلیں لائی ہے، اسمبلی میں لائی، کیا لگ رہا ہے آپ کو وہاں سے سپورٹ ملے گا؟ I hope کہ جو باقی جماعتیں ہیں، خاص طور سے NCK، آپ لوگ جانتے ہیں کہ جموں کشمیر کی عوام نے NC کو ایک بہت بھاری اکثریت سے لایا، ان کے قریباً 50 MLAs ہیں۔ تو I really hope کہ NC یہ بل کو سپورٹ کرے، کیونکہ ہم سچ میں جانتے ہیں کہ جموں کشمیر میں ڈرگس ہی نہیں، شراب از اے میجر ایشو۔ یہاں بہت شراب کے ٹھیکے کھولے گئے ہیں، شراب یہاں بہت ایزیلی اویلیبل ہے، جس کی وجہ سے جو ہمارے نوجوان ہیں وہ ڈرگس میں بھی جا رہے ہیں اور اب شراب بھی کنزیوم کر رہے ہیں، اور یہ بہت غلط بات ہے۔ جس طرح سے آج بجٹ پیش ہوا، ہم نے دیکھا AAY category کو اس میں انہیں راحت دی ہے۔ دیکھیے، اور ہاں، میں ریکویسٹ کروں گی کہ پہلے ہم جو ہمارے شراب بین بل ہے، ہم اسی پہ بات کریں، فوکس اسی پہ کریں۔ میم، کیونکہ سگنیچر کیمپین آپ نے پرسوں بھی چلائی سری نگر میں اور یہاں پر بھی، کیا آپ کو لگتا ہے اس پروسیس سے جو آپ کا دعویٰ ہے، جو آپ چاہتے ہیں، وہ پورا ہوگا؟ دیکھیے، بوند بوند سے ہی تو مطلب سمندر بنتا ہے نا۔ What we are trying is, یہ میرا بہت اسمال ایفرٹ ہے کہ میں جا کے ہر ایک کانسٹیٹیوئنسی میں ایک سگنیچر کیمپین اسٹارٹ کروں، جس سے لوگوں میں اویئرنیس آئے کہ ڈرگز اور شراب بالکل وہ ہمیشہ they should say no to drugs and alcohol both. جس طرح سے ہم دیکھ رہے ہیں، جیسے ڈرگس ہو یا شراب کو بھی اب لایا جا رہا ہے، پہلے سے ہی ڈرگس یہاں ہر گھر تک دستک دے چکا ہے، اب شراب بھی اگر وہ بل کو سپورٹ نہیں کیا گیا، وہ شراب بھی عام ہو جائے گا، کس طرح آپ دیکھتے ہیں سب سینیریو کو؟ یہ بہت غلط ہے اور آپ جانتے ہیں ڈرگز اور بے روزگاری کا ایک کنیکشن ہے۔ جموں کشمیر میں ان ایمپلائمنٹ ہائیسٹ ہے، آلموسٹ 40%۔ جب ہمارے اتنے نوجوان چار چار ڈگری حاصل کرے ہوئے گھر پہ بیٹھے ہیں، آپ لوگ جانتے ہیں ایگزام بھی سارے اسکریپ ہو رہے ہیں، اس کی وجہ سے اتنا ڈپریشن ہو گیا کہ ڈرگز اور شراب میں جا رہے ہیں۔ تبھی ہم چاہتے ہیں کہ پورے جموں کشمیر should be declared as a dry state، جیسے گجرات ہے، جیسے بہار ہے، جیسے ناگالینڈ ہے، اور ہم تو ایک مسلم میجورٹی اسٹیٹ ہے۔ جموں کشمیر کو رشی ور، پیر ور کہا جاتا ہے، تو ہماری بھی اپنی سینسٹیوٹی ہے، کلچر ہے، کسٹم ہے، that should be respected. Budget کا بھی اگر آپ میم، کیونکہ بجٹ جو سب کی نظریں ہیں، میڈم۔ جس طرح سے بجٹ پیش کیا گیا۔ میم، کیونکہ بجٹ پہ سب ان کے لیے بجٹ میں کچھ کہا جائے گا، لیکن کچھ بھی نہیں ملا۔ بالکل، اگر آپ این سی کے منشور کو دیکھیں گے، اس میں ایک بہت وہ ریگولرائز کریں گے، وہ کانٹریکچوئل ایمپلائیز ہو، کوئی اور بھی ڈیلی ویجر ہو، لیکن ہم جانتے ہیں آج کے بجٹ میں ڈیلی ویجرز کے لیے کچھ نہیں تھا۔ وی انڈرسٹینڈ کہ جموں کشمیر ایک یو ٹی ہے، شاید این سی کے ہاتھ بھی بندھے ہوئے ہیں، لیکن ان نے جو اتنے بڑے بڑے وعدے کیے اپنے منشور میں، دعوے کیے، وعدے کیے، اس پہ ان نے آج بالکل ڈیلیور نہیں کیا ہے۔ آپ کو لگ رہا ہے کہ you turn لیا ہے آفٹر الیکشن کے بعد؟ پہلے سب کے لیے you turn نہیں، دوسری ڈائریکشن میں وہ چلے گئے ہیں۔ So it is a complete reversal. جو ان نے منشور میں پرامس کیا 1 لاکھ نوکریاں، گیس سلنڈر نہیں دیا۔ آپ دیکھیے الیکٹریسٹی پہ بھی کتنے رائیڈرز لگے ہیں کہ جو کچھ راشن ہو، اے اے وائی فیملیز ہو، پہلے جو راشن اے اے وائی فیملیز تھے ان میں سے 1.5 لاکھ لوگوں کو نکالا۔ اب only 5% of the population will get this 200 units of electricity.